Bismillahir Rahmanir Rahim. Assalamu alaikum wa rahmatullahi wa barakatuh. Bo chus Ghulam Ahmad War, Jammu Kashmir Apni Party hi taraf Sopore constituency pe election ladan. Main un chunav nishan ch baith. Aaj tai yim te siyasadan chunav is ladan. Tum ch tuit province bijli, pani, sadak yim insaan sind bunyadi huquq ch تتھ پیٹھ تم ون تہ لڑان سا الیکشن یم کی یل کی یم بنیادی حقوق گس انسان برو پیٹھ آسن یمن لوکن میسر یم گس آز یت الیکشنس مز پین اس بی تولن کی ایم نیبر چھ اس وریا تم سیکٹر یمن پیٹھ اس کام کرنے ضرورت چھ تات مز چھ فروٹ سیکٹر میو یعنی کی میو صنعت یوس یت کی ساروی کھت بڑ صنعت چھ یت سیت سانی کانسٹیٹیوئنسی تقریبا 99% لوک وابستہ چھ بل واسطہ یا بلا واسطہ یہ سانی معیشت ریڑھ کی ہڈی مان ات مس یہ سوپور فروٹ منڈی اس ایشیا بڑ بار منڈی ات ساس بدین لکن روزگار ملان یت مز لچھ بد پیٹ دوس کن کاربار گسان امچ وسعت کرنچ ضرورت ات مز یم مشکلات تم دور کرنے ضرورت ات یل ات زیادہ ترقی دمو جدید ٹیکنالوجی سیت یا جدید طریقوں سیت امچ وسعت گچھ ات گچھ روزگارک وسیل تہ بڑھ ام علاوہ چھ اسہ ات سیت وابستہ اس یم لوک چھ باغ وول یمن کے سی سی لون چھ پارٹی چھ وعد کران اگر سہ برسر اقدار آئی سہ کر کے سی سی لون معاف یم سیت عام اکس زمیندارس یا باغ وولس اس اس قرض کس بوجس تل دبیامت چھ سہ تس مل راحت یتھے پٹھ یم دوا جات چھ کھاد چھ تم تمن سبسڈی یی فراہم کرن ایم آئی ایس سکیم یعنی کہ مارکیٹ انٹرونشن سکیم یہ لاگو کرنا یم سیت گروورن فائدہ یی ایم علاوہ اس گروورن یی اکھ اکھ کم سے کم اکھ اکھ کنال باغ بناونے خاطر ہائی ڈینسٹی کلی فراہم کرنا بی کھاد دوایات تتھن سبسڈی فراہم کرنا اتھے پاٹھ چھ ٹوریزم سیکٹر ٹوریزم سیکٹرس مز چھ یتہ واریہ گنجائش سٲنِس علاقَس یَتھ منٛز رامپور راجپور چھُ وٹلب چھُ وُلر لیک چھُ ژیرہار چھُ نِنٛگلی چھُ تِمَن جایَن یی وُسعت دِنہٕ تِمَن منٛز چھِ کینٛہہ جایہِ ٹوٗرِزٕم سٮ۪کٹرَس منٛز اَننہٕ آمژٕ مگر تِمَن چھَنہٕ وٕنۍ سُہ کٲم پوٗرٕ کٲم گٔمٕژ کینٛہہ تِم یِن پوٗرٕ پٲٹھۍ ٹوٗرِزٕم سٮ۪کٹرَس منٛز اَننہٕ یُس تَتہِ نوجوان روزگار میلہِ بیٚیہِ گژھِ اِنفراسٹرٛکچَر سُہ تہِ گژھِ ٹھیٖک تَمیُک ہٮ۪لٕتھ سٮ۪کٹرَس منٛز چھُ اَسہِ ہسپتال یُس اَسہِ چھِ وٕنہِ تہِ سوپرَس منٛز ایس ڈی ایچ ہاسپِٹَل ییٚلہِ کہِ یہِ گوٚژھ آسُن وٕنکٮ۪نَس یہِ گوٚژھ آسُن تَتھ طرزَس پٮ۪ٹھ یہِ گوٚژھ آسُن وٕنکٮ۪نَس ایمٕز طرزَس پٮ۪ٹھ بَنیومُت مگر أسۍ چھِ وٕنہِ ایس ڈی ایچ ہاسپِٹَلٕے وٕنہِ سوپرٕ یَتھ منٛز نہٕ کانٛہہ سہوٗلیات چھِ کینٛہہ اَتھ منٛز چھِ أسۍ یَژھان کہِ اَتھ منٛز گژھن یہِ گژھِ نٔے جدیٖد طٔریٖقَس پٮ۪ٹھ یُن اَتھ ترقی دِنہٕ اَتھ منٛز گژھن نَیہِ نَیہِ مٔشیٖن یِنہِ لاگنہٕ نٔے نٔے آلات یِنۍ لاگنہٕ یُس عام بٮ۪مارَس سرینگر پیٚیہِ نہٕ کھَسُن کینٛہہ یا بیٚیہِ کُنہِ جایہِ پیٚیہِ نہٕ گژھُن کینٛہہ روٗرَل ایریاہَن منٛز چھِ اٮ۪ن ٹی پی ایچ سی پی ایچ سی چھِ مگر تِم چھِنہٕ قٲبلہِ اِستعمال کینٛہہ تِم چھِ بِلڈِنٛگَے یاژ تِمَن منٛز چھِ نہٕ عملہٕ نہ چھِ دَوا سُہ کَرو أسۍ پوٗرٕ یِم بِلڈِنٛگ بٔنِتھ چھِ تِمَن منٛز یی عملہٕ تعینات کَرنہٕ تَتٮ۪ن دَوا میسر تھاونہٕ تَتہِ یی پوٗرٕ سٹاف میسر تھاونہٕ تِم چیٖز میسر تھاونہٕ یِم لُکَن ضوٚرَتھ آسَن وٕکہِ یِم اٮ۪ن ٹی پی ایچ سی وٕنہِ بَنیمژٕ چھِنہٕ کینٛہہ یِم اَنڈَر کَنَسٹرٛکشَن چھِ تِم یِن کَمپٕلیٖٹ کَرنہٕ تِم تہِ یِن قٲبلہِ اِستعمال بَناونہٕ اٮ۪جوکیشَن سٮ۪کٹَر اٮ۪جوکیشَن سٮ۪کٹَرَس منٛز چھُ اَسہِ وٕنہِ سکوٗل گورمٮ۪نٛٹ سکوٗل یِم چھِ تِم چھِنہٕ تَمہِ حِساب آمٕتۍ بَناونہٕ کینٛہہ تِمَن چھِنہٕ تَمہِ حِساب اِنفرٛاسٹرٛکچَر کینٛہہ ییٚمہِ حِساب تِمَن آسُن گوٚژھ سانٮ۪ن سکوٗلَن منٛز چھِ قٲبِل تٔریٖن ٹیٖچَر تربیت یافتہٕ ٹیٖچَر مگر تِمَن چھِنہٕ اِنفرٛاسٹرٛکچَر کینٛہہ ییٚمہِ حِساب تَتہِ بَچَن چھِنہٕ تِم تَمہِ حِساب سُہ تعلیٖم سُہ ماحول مِلان کینٛہہ ییٚمہِ حِساب تِم
اصل تعلیم پرہن بہ نسبت کہ یہ پریویٹ سکول تمہن ہند ٹیچرن چھ تیوت سیلری آسان کی تمہن چھ مگر تمہن چھ تت انفراسٹرکچر آسان توے چھ اس گورنمنٹ سکولن ہند معیار گومت پست پورٹ ٹاؤن چھ یہ چھ اکھ قصبہ اکھ یہ چھ تاریخی قصبہ ات مز چھ تجارتی لوک زیادہ یمن مگر ستی چھ اس ات مشکلات تہ واریہ یم نہ آز تائیں آئی ات حل کرنے کی ون چھ اس یت ووت واریہ کال سٹریٹ وینڈرس یم چھ تہندس تمن پیٹھ سیاست گژھان مگر تہند تہند روزگارک یس وسیل چھ سہ چھ یوان ختم کرنے تمن تہند روزگار قائم تھاونہ خاطر یا تمن تہز تہز کام کرنے خاطر چھ اس واریہ ضرورت غریب لوکن ہند روزگار برقرار روزی تمن میلی ترقی یتھے پاٹھی چھ انڈسٹری چھ انڈسٹرین چھ اس مزید ترقی دینچ ضرورت یس سوپور انڈسٹریل ایریا چھ سہ چھ تت مزید وسعت دی مزید نئی نئی انڈسٹری بناوی ات مز قائم کری تاکہ بے روزگار نوجوانن میلی روزگار غلام محمد وار بی اکہ لٹہ سوپور کانسٹیچوینسی تمام ووٹرن اپیل کران کہ تم کرن میانس حقس مز ووٹ فسٹ اکتوبر نیرن بیٹ کس نشانس پیٹھ دباون بٹن مے کرن کامیاب یم مے تمن سیت وعدہ کرمت چھ تم کر بہ انشاءاللہ پورٕ